خدا کے روبرو جس دن قیامت کا بیاں ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ آسیا کانٛہہ کٲنٛسہِ ہُنٛد؟ اکھ حدیث تھٲیِو سٲری یاد۔ بہٕ چھُس نہٕ دپان دُنیا مہٕ کمٲیِو، مگر تیُتُے یوٗتاہ ضروٗرت، یُس نہٕ اَسہِ خۄدایَس نِش دوٗر کرِ، یُس نہٕ اَسہِ دیٖنہٕ نِش دوٗر رایہِ، یُس نہٕ خۄدایَس تہٕ نبیَس نِش دوٗر رایہِ، یُس نہٕ نمازو نِش دوٗر رایہِ، یُس نہٕ ذِکرِ خۄدا تہٕ ذِکرِ نبی نِش دوٗر رایہِ۔ روٗزِو آوٕرۍ، پرواے نہٕ کینٛہہ، بہٕ چھُس نہٕ دپان نوکری مہٕ کٔرِو، تجارت مہٕ کٔرِو۔ نہ، نہ، اسلامن ٲسۍ تجارت ہیٚچھنٲے۔ اسلامن ٲسۍ عہدن ہٕنٛز ذمہٕ دٲری ہیٚچھنٲے۔ نہ، نہ، اسلامن ووٚن نہٕ کینٛہہ، مگر تمہِ چیٖزٕ نِش بچٲیِو پان، یُس خۄدایس تہٕ نبیَس نِش دوٗر کرِ۔ یی ووٚن قرآنن، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ اے ایمان والیو، یُتھ نہٕ تۄہہِ غٲفِل کَرِوٕ خۄدایَس نِش تُہُنٛد مال تہٕ تُہُنٛد اولاد۔ مال تہٕ اولاد تھٲیِو، مگر یِم گژھن نہٕ تۄہہِ غٲفِل کَرٕنۍ۔ یُتھ نہٕ مالَس کُن لَگٮ۪کھ آوُر، ژےٚ گژھی عبادت مٔشتٕے۔ یُتھ نہٕ اولاد آباد کرنس کُن لگکھ، ژٕ کرکھ دھوکہٕ دی، ژٕ کرکھ ملاوٹ، ژٕ کرکھ اپُز، ژٕ دِکھ دھوکہٕ لُکن، یُتھ نہٕ مال تہٕ اولاد خٲطرٕ یہِ کرکھ۔ رب چھُ فرماوان، ومن یفعل ذلک، یُس وۄنۍ یہِ کرِ، کیٛاہ کرِ؟ مال تہٕ اولاد کرنس غٲفِل کٔمِس نِش؟ خۄدایس نِش۔ دپان، ییٚمۍ یہِ کٲم کٔر وۄنۍ، فاولئک هم الخاسرون۔ رب دپان، یِم چھِ گاٹس منٛز۔ یہِ حض چھُ قرآنِ مجیٖد۔ یِم چھِ خسارٕ منٛز۔ أسۍ گٔنٛزراوان مال، مگر رب دپان، ژٕ چھُکھ خسارس منٛز۔ أسۍ گٔنٛزراوان پراپرٹی، رب دپان، ژٕ چھُکھ خسارس منٛز۔ أسۍ گٔنٛزراوان بینک بیلنس، رب دپان، ژٕ چھُکھ خسارس منٛز۔ أسۍ دپان، اَسہِ بنے ییٖتیٛاہ مال تہٕ اولاد تہٕ مکان تہٕ دُکان تہٕ گاڑِ، مگر رب دپان، اولئک هم الخاسرون۔ اے نۄقصانس منٛز ہا چھُ۔ ژٕ چھُکھ دپان، بہٕ چھُس، مگر کتھ صوٗرتس منٛز؟ ییٚلہِ ژےٚ اصل منزل مٔشِتھ گژھِ۔ یُس حلال رزق کھیٚیہِ، نماز پرِ، دھوکہٕ دی نہٕ کینٛہہ، پتہٕ سوٗزتنس اللہ تعالیٰ عثمان غنی سُنٛد مال۔ بڑِ ؤنِو سبحان اللہ، ما بولو۔ پتہٕ بنٲونس اللہ تعالیٰ بوٚڑ مالدار۔ اسلامن کوٚر نہٕ منع، مگر منع چھُ یہِ تمہِ ساتہٕ ییٚلہِ انسانس اصل مقصد نِش دوٗر کرِ۔ اصل مقصد کیٛاہ چھُ؟ سُہ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ وۄنۍ؟ بندگی۔ ؤنِو سٲری، کیٛاہ چھُ؟ بندگی۔ بندگی منٛز چھُ گۄڈٕنیتھ یِوان پنجگانہٕ نماز۔ رب چھُ دپان، ان الصلاۃ تنہی عن الفحشاء۔ ییٚلہِ ژٕ نماز گُزار بنکھ، بُرٲیو نِش رُککھ پانے۔ نماز مہٕ ترٛاو کُنہِ تہِ صوٗرتس منٛز کینٛہہ۔ واریاہ دپان، ہتہٕ حض گۄناہ گار چھُس۔ گۄناہ، نمازٕے بنایی نیکوکار۔ یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ۔ ان الصلاۃ، بے شک نماز، تنہی عن الفحشاء والمنکر، یِہوٚے تھایی بُرٲیو نِش پتھ۔ ناپسند کامیو نِش تھایی یِہوٚے پتھ۔ ییٚلہِ ژٕ کیٛاہ پرکھ؟ رب کٔرِن رحم اَسہِ تہِ، مےٚ تہِ، تۄہہِ تہِ۔ اگر نماز پٔرِتھ تہِ غلطی گژھِ نا، تیٚلہِ چھےٚ نماز ترٛاوٕنۍ۔ اَڑٮ۪ن باسان، مےٚ کیٛاہ گژھِ غلطی، وۄنۍ کِتھ پٲٹھۍ نماز؟ ایسا نہیں ہے۔ نماز پَر۔ اگر پَلوَس مَل کھسہِ، ژھٕنُن نا ترٛٲیِتھ کِنہٕ چھَلُن؟ اللہ تعالیٰ کٔرِنو اجر عظیم عطا۔ ؤنِو محبت سان۔ پَلوَس اگر مَل کھسہِ، یہِ کَرو۔ کِنہٕ یہِ چھُ ژھٕنان ترٛٲیِتھ أسۍ؟ چھَلنُے گوٚو کہِ یہِ لَگہِ بیٚیہِ دوبارٕ اَسہِ استعمال۔ یِتھَے پٲٹھۍ اگر اِنسانَس مَل کھوٚت گۄناہَن ہُنٛد، یہِ ژھٕنو نا ترٛٲیِتھ؟ أمِس تھوٚو نا اِسلامَن وضوٗ، أمِس تھوٚو نا اِسلامَن نٮ۪ماز۔ دَپان چھُس، رۄب، ییٚلہِ ژٕ وضوٗ چھُکھ بَناوان، چٲنۍ گۄناہ چھُس بہٕ چھَلان اَمے ساتہٕ۔ ییٚلہِ ژٕ میٛانہِ بارگاہہِ منٛز چھُکھ یِوان نٮ۪ماز پَرنہِ، چانٮ۪ن گۄناہَن چھُس بہٕ رۄخصت۔